شہر قرآن، شہر صیام، رمضان، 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 رمضان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد لله وحده، والصلاة والسلام على من لا نبي بعده۔ أما بعد، قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعد أعوذ بالله من الشيطان الرجيم، شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان۔ سامعین و ناظرین، اللہ تعالیٰ کٔرِن ماہ رمضان کٮ۪ن فیوض و برکاتن اَسہِ امیدوار۔ اَسہِ رٔچھِن آفات و بلیاتو نِش، سٲنِس ایٖمانس، سٲنِس صحتس، سٲنِس اہل و عیالس، سانٮ۪ن بستین، سانٮ۪ن قصبن، گامن، شہرن تہٕ عالم اسلامس کٔرِن پنٕنۍ رٲچھ تہٕ حفاظت، اسلٲمی شعارن کٔرِن پنٕنۍ حفاظت۔ ماہ رمضان تہٕ قرآن پاک، اتھ چھُ واریاہ گہرٕ تعلق، بلکہ اگر أسۍ یہِ ونو، ماہ رمضان چھُ سورُے قرآن مجید سۭتۍ بٔرِتھ، بے جا نہیں ہوگا، کیونکہ ماہ رمضانٕچ یِم فیوض و برکات چھُ، یہِ چھُ بسبب نزول قرآن۔ ماہ رمضانٕچ یۄس عظمت چھِ، یہِ چھُ سورُے بسبب نزول قرآن۔ یتھ رٮ۪تس یۄس عظمت چھِ، یتھ منٛز چھُ نزول قرآن سپدمُت۔ یتھ رٲژ منٛز قرآن مجید نٲزِل سپدُن گوٚو شروع، سۄ بنے افضل اللیالی۔ یتھ رٮ۪تس منٛز قرآن مجید سپُد نٲزِل شروع، سُہ بنیو افضل الشہر۔ یتھ اُمتس پٮ۪ٹھ قرآن مجید سپُد نٲزِل، سۄ بنے افضل الامہ۔ ییٚمِس پیغمبر صلی اللہ علیہ وسلمس پٮ۪ٹھ قرآن مجید آو نٲزِل کرنہٕ، تِم گٔے افضل الانبیاء، افضل الرسل۔ اور یۄس کتاب ربن نٲزِل کٔر، سۄ بنے افضل الکتب من کتاب اللہ۔ اور یُس وۄنۍ اتھ ماہ رمضانس اندر قرآن پاک پننہِ زندگی منٛز تِتھے پٲٹھۍ دی پیش کٔرِتھ، یِتھ پٲٹھۍ کہن رٮ۪تن اوس، سُہ چھُ تیٚلہِ ساروی کھۄتہٕ بدنصیب تہٕ محروم انسان۔ کیازِ؟ ماہ رمضانس یۄس عظمت چھِ، یہِ چھِ ببرکت نزول قرآن۔ لہذا پزِ اسہِ ماہ رمضانس منٛز قرآن پاکس سۭتۍ پنُن واریاہ زیادٕ گہرٕ تعلق کرُن، بلکہ ہم جو اپنے آپ کو مسلمان ہونے کے ساتھ ساتھ ایک وصفی نام سے متصف ہے، یتھ أسۍ ونان چھِ اہل الحدیث سلفی۔ اسلاف ٲسۍ ماہ رمضانُک ژٔنٛدٕر نیرنہٕ پتہٕ سب کچھ بند کرتے تھے۔ ان کا پورا کا پورا توجہ قرآن پاک کی طرف ہمیں نظر آتا ہے۔ امام مالک بہت بڑے امام گزرے ہیں، بہت بڑے محدث گزرے ہیں، بہت بڑے فقیہ گزرے ہیں۔ یِم ٲسۍ رمضان شروع سپدن پتے حدیث پرُن تہٕ پرناوُن بند کران، امیُک سلسلہٕ رُکاوان اور زندگی کا بیشتر حصہ دوران رمضان تلاوت قرآن میں لگاتے تھے۔ ریاض الصالحینُک مؤلف چھُ بیان کران 120 شیوخن متعلق، یِم ماہ رمضانس دوران ٲسۍ قرآن پاکس سۭتۍ تیوٗت گہرٕ تعلق دِوان پیش کٔرِتھ۔ وہ اپنا اوڑھنا، بچھونا، کھانا، پینا، سب کچھ قرآن پاک کی تلاوت میں پیش کیا کرتے تھے۔ ان کا ایک ایک لمحہ قرآن کی تلاوت میں بسر ہوتا تھا، کیونکہ اس جیسی عبادت کوئی اور آپ کو نظر نہیں آئے گی۔ ییٖژاہ یتھ عظمت چھِ یتھ قرآن پاک کِس تلاوتس۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم سنن ترمذی کہِ حوالہٕ بروایت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، من قرأ حرفا من کتاب اللہ، ییٚمۍ تہِ بندن تہٕ بندی، مسلمان مردن تہٕ زنہِ قرآن پاکُک اکھ حرف پوٚر، فلہ بہ حسنۃ، اکھ حرف پرنہٕ سۭتۍ چھِ تٔمۍ سٕنٛدِس نامہ اعمالس اکھ نیکی یِوان لیکھنہٕ، والحسنۃ بعشر امثالہا، یہِ نیکی چھِ کم از کم 10 گن یِوان بڑاونہٕ۔ لا اقول، بہٕ چھُسو نہٕ ونان، یعنی محمد رسول اللہ صلی اللہ علیہ وسلم، لا اقول الف لام میم حرف، بہٕ چھُسو نہٕ ونان الف لام میم پرن وٲلۍ پوٚر اکھ حرف، ولكن الف حرف، ولام حرف ومیم حرف۔ ییٚمۍ صاحبن الف لام میم پوٚر، أمۍ زینہِ 30 نیکی۔ مسلمانو، ییٚلہِ تُہۍ قرآنِ مجید سورہ فاتحہ پٮ۪ٹھ سورہ ناسس تام اکہِ لٹہِ کٔرِو تلاوت، اتھ منٛز چھِ الاقوال اختلاف فیہا، مختلف اقوال چھِ۔ قرآنِ مجیدس منٛز کۭتیاہ الفاظ چھِ؟ کینٛژن ہُنٛد ونُن چھُ 32 لچھ، 32 لچھ 3015 الفاظ چھِ۔ 32 لچھ 3015 الفاظ چھِ۔ کینٛژن ہُنٛد ونُن چھُ 32 لچھ 2671 الفاظ چھِ۔ میانیو عزیزو، ییٚلہِ تُہۍ 32 لچھ 3015 الفاظ نِیِو، میٲنۍ عزیز تھاوَن یاد، یِمن کوٗتاہ درجہٕ ترِ؟ پانے کٔرۍزیو ضربِ 10، پتہٕ وٕچھزیو تُہنٛدِس نامہ اعمالس کۭژاہ نیکی چھِ اکھ گردان کرنہٕ سۭتۍ میلان۔ عزیزو شفیقو، اوے کوٚر قرآنِ مجیدن بیان، الذين آتيناهم الكتاب يتلونه حق تلاوته أولئك يؤمنون به۔ یِمن لوٗکن اسہِ کتاب عطا کٔر، حوالہٕ کٔر، يتلونه حق تلاوته، یِم تمہِ کہِ تلاوتُک حق گٔے ادا کران۔ ہمیں اس آیت کریمہ کو سنتے ہوئے دیکھنے اور پرکھنے کی ضرورت۔ اسہِ چھُ پنُن پان پرکھُن، أسۍ چھا قرآنِ مجید کہِ تلاوتُک حق ادا کران، پرٹیکولر خصوصی طور ماہ رمضانس اندر؟ فرمان، أولئك يؤمنون به، یِمے گٔے اصل پٔزۍ یتھ قرآنِ مجیدس پٮ۪ٹھ ایمان تھاون وٲلۍ۔ یِم صرف ونن، القرآن کلام اللہ، القرآن کلام اللہ، ہے قرآن چھُ پٔزۍ پٲٹھۍ اللہ تعالیٰ سُنٛد کلام، لیکن پڑھیں گے نہیں، تلاوت میں اپنے آپ کو وفادار وفا شعار نہیں پیش کریں گے۔ تِم لوٗکھ کیٛاہ چھِ تیٚلہِ؟ ومن یکفر بہ، یِم لوٗکھ امہِ کہِ تلاوت نِش چھِ راہ فرار اختیار کران۔ والدین کو تین بار، چار بار ان کو بہت سٹریس دینا پڑتا ہے۔ از چھُ ماہ رمضان، تلاوت کر، از چھُ ماہ مبارک، تلاوت کر۔ بہت سارے بدقسمت ایسے بھی ہمیں سننے کو مل رہے ہیں، یِم ماہ رمضانس اندر تہِ چھِنہٕ تلاوتُک اہتمام کران کینٛہہ۔ ومن یکفر بہ، یُس امہِ قرآنِ مجید کہِ حق نِش چھُ انکار کران، ییٚتھس چھُ تلاوت حق بمعنی۔ یُس نہٕ تلاوت چھُ برابر کران کینٛہہ، فاولئک هم الخاسرون، یِم لوٗکھ چھِ خسارٕ زد، یِم لوٗکھ چھِ نقصان زد۔ کیٛازِ چھُ نقصان زد؟ ماہ رمضان چھُ، ماہ رمضان تہٕ قرآنِ پاک یہِ جوٗڑ یکجاہ محمد رسول اللہ صلی اللہ علیہ وسلم ہو۔ تِمو کوٚر بیان مشہوٗر حدیث مبارک، یُس زن قریباً پرٛٮ۪تھ کٲنٛسہِ روزدارس وِردِ زبان آسہِ، یتھ منٛز دۄن چیٖزن ہُنٛد تذکرٕ چھُ۔ بروایت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، مسند احمد کہِ حوالہٕ، صحیح الجامع کہِ حوالہٕ، مسند دارمی کہِ حوالہٕ، باقی کتابن اندر یہِ حدیث مبارک، الصيام والقرآن يشفعان للعبد يوم القيامة۔ یہِ ماہ رمضان، یہِ روزدٲری تہٕ یہِ قرآنِ پاک، یہِ کرِ قیامس دۄہ پننٮ۪ن پرن والٮ۪ن وفادارن، رۄب سٕنٛدٮ۪ن بندن سفٲرِش۔ اللہ تعالیٰ دی زبان قوت گویٲیی ماہ رمضانس۔ يقول الصيام: أي رب، إني منعته الطعام والشهوات بالنهار۔ اے پروردگار، مےٚ رُکوو یہِ۔ کتہِ پٮ۪ٹھ؟ من طلوع الفجر إلى غروب الشمس۔ کھٮ۪نہٕ نِش، چنہٕ نِش، جماع نِش، باقی باقی میوہ جاتو نِش، باقی باقی نعمتو نِش۔ أمۍ تھوو پنُن پان برابر روحٲنی طور تہِ روزدار، جسمٲنی طور تہِ روزدار۔ إني منعته الطعام والشهوات بالنهار۔ مےٚ رُکوو یہِ دۄہس امہِ کھٮ۪ن چٮ۪ن نِش، نعمتو نِش۔ وۄنۍ فشفعني، فشفعني، فشفعني فيه۔ بہٕ چھُس یہِ ماہ رمضان أمۍ سٕنٛدِس حقس منٛز، أمۍ سٕنٛدِس بارس منٛز سفٲرِش کران۔ ويقول القرآن: رب منعته النوم بالليل۔ قرآنِ پاکس دی پروردگار قوتِ گویی تہٕ زبان۔ قرآنِ پاک ونہِ، مےٚ رُکوو یہِ، منعتہ النوم باللیل۔ پروردگارا، سب لوگ سوئے ہوئے تھے، لیکن اس نے 12 بجے تک، صبح 4، 4:30 اٹھ کے دو پارے تلاوت کی، تین پاروں کی تلاوت اس نے پیش کی۔ أمۍ کٔر کم نِندٕر، أمۍ کٔر تلاوت واریاہ زیادٕ یتھ ماہِ رمضانس دوران۔ أمۍ بنوو معموٗل کم از کم ہفتس منٛز اکھ گردان۔ أمۍ کٔرۍ قریباً پانٛژھ گردان ماہِ رمضانس، أمۍ کٔرۍ ژور گردان ماہِ رمضانس۔ فشفعنی فیہ، پروردگارا، بہٕ چھُسے أمۍ سٕنٛدِس حقس منٛز سفٲرِش کران۔ فیشفعان، یِمن دۄشوٕنی عباداتن ہٕنٛز سفٲرِش کرِ قبوٗل ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، اسہِ سارنٕے چھِ وٕنکیٚنس نٲدِر موقعہٕ۔ أسۍ پزِ ماہِ رمضانس اندر تلاوتس منٛز پنُن پان کرُن بڑھ چڑھ کر پیش۔ کیازِ؟ معلوٗم چھُنہٕ نوٚو ماہِ رمضان کٔمِس آسہِ نصیٖب تھوٚومُت رۄبِ کائناتن۔ سانہِ خٲطرٕ چھُ بہتریٖن موقعہٕ۔ قیام اللیلس اندر تہِ کرو أسۍ زیادٕ زیادٕ قرآن بوزنُک کردار پیش، مگر کِتھ پٲٹھۍ؟ ورتل القرآن ترتیلا۔ ٹھہر ٹھہر کے پڑھو قرآن۔ اس کے ساتھ ساتھ اگر ہم یہ بھی معمول اس رمضان میں اپنے آپ کو وفادار و وفاشعاری میں پیش کرنے میں کامیاب ہوئے تو سونے پہ سہاگ ہوگا۔ أسۍ آسو کم از کم اکھ اکھ رکوع مع ترجمہ مع تفسیر پرنٕچ کوٗشِش کران، یا فجر پتہٕ ائمہ مساجدن نِش پنُن پان الحمدللہ 10 منٹن درسِ قرآنس منٛز، 20 منٹن درسِ حدیثس منٛز پیش کرُن۔ یہِ چھُ ماہِ رمضان، یہِ چھُ اکھ عظیٖم، یہِ چھُ اکھ اعلیٰ رٮ۪تھ، یتھ رٮ۪تس تہٕ ماہِ رمضانس تہٕ قرآنِ پاکس سٮ۪ٹھاہ زیادٕ گہرٕ تعلق چھُ۔ اسلاف ٲسۍ پنُن پرٛٮ۪تھ کانٛہہ چیٖز مؤخر کرنہٕ پتہٕ یتھ رٮ۪تس منٛز تلاوتِ قرآنس منٛز سٮ۪ٹھاہ زیادٕ مشغوٗل روزان، کیازِ یہِ چھنہٕ کٕہٕنۍ تہِ عبادت یِژھ زن تلاوتِ قرآن چھِ۔ قرآنِ پاکن ووٚن پانے، اتل ما اوحی الیک من الکتاب۔ پٔرِو، اتل ما اوحی الیک من الکتاب۔ یہِ تۄہہِ کُن وحی آیہِ کرنہٕ جبریل علیہ السلام سٕنٛدِ ذٔریعہٕ رسول اکرم صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ پتہٕ بٲو رسول اکرم صلی اللہ علیہ وسلم اُمتس اور برابر تواتر وُنیُک تامتھ یہِ وحی وٲژ اُمتس امانت دٲری سان۔ یہِ تلاوت پزِ اسہِ پننہِ زندگی ہُنٛد معموٗل بناوُن بَہوَنی رٮ۪تن تہٕ خصوٗصاً ماہِ رمضانس اندر۔ کٔرِن سانٮ۪ن گرن تلاوتِ قرآنُک سٮ۪ٹھاہ عظیٖم نوٗر تہٕ سٮ۪ٹھاہ عظیٖم کردار و گُفتار رۄبِ کائنات عطا۔ سانٮ۪ن بچن، سانٮ۪ن بچین، سانٮ۪ن گرِکٮ۪ن، پرٛٮ۪تھ کٲنٛسہِ مُسلمان سُنٛد سیٖنہٕ کھوٗلِن تلاوتِ قرآن خٲطرٕ رۄبِ کائنات۔ اللہ تعالیٰ لیکھِن اسہِ تہِ تِمن اندر یِمن قرآنِ مجیدٕچ سفٲرِش یی قبوٗل کرنہٕ، ماہِ رمضانٕچ سفٲرِش یی قبوٗل کرنہٕ۔ اللہ تعالیٰ کٔرِن سٲنۍ سہو خطا کمزوری درگُزر۔ وآخر دعوانا أن الحمد لله رب العالمين.